مےٚ کوٚر نکاح مٲلۍ۔ کٔمۍ کوٚرُم نکاح؟ مٲلۍ۔ جوان تھٲیزیو یاد، پانے نہٕ کرُن، کورِ تہِ تھاوَن یاد۔ مےٚ کوٚر مٲلۍ نکاح، امرأة ذات حسب، یۄس اکہِ شریف گرٕچ خاتوٗن ٲس۔ یِم پانے کرن، تِمن کیٛاہ چھُ گُدران، تہِ چھِ حالات ژےٚ نِش تہٕ مےٚ نِش واضح۔ دۄیہِ ریٚتۍ لڑکی تہِ زہر کھٮ۪نس پٮ۪ٹھ مجبوٗر، لڑکہٕ تہِ زہر کھٮ۪نس پٮ۪ٹھ مجبوٗر۔ لڑکی ہٕنٛز رضامندی تہِ ضروٗری، لڑکہٕ سٕنٛز رضامندی تہِ ضروٗری۔ بہٕ کرکھ نہٕ لڑکہٕ تہٕ لڑکی مایوس، مگر تۄہہِ نہٕ گوٚبرو زندگی ہُنٛد تجربہٕ حٲصِل، زندگی ہُنٛد نشیب و فراز وُچھمُت مٲلۍ تہٕ ییٚتہِ تۄہہِ تہِ دیٖنن دیُت اجازت، تُہنٛز پسند تہِ چھِ تھاوٕنۍ ملحوظ، مگر تتہِ اگر پنٕنۍ پسند پیٚیہِ قربان کرٕنۍ، مٲلِس ماجہِ ہٕنٛدسٕے تجربس گژھِ دیُن تھزر تہٕ وقار۔ کیازِ مول موج یہِ تُہنٛدِ خٲطرٕ کرِ، تٔتھۍ منٛز آسہِ خٲر تہٕ بقا۔ یہِ تُہۍ پانہٕ کٔرِو، سُہ آسہِ جذبات۔ تِم چھِ روزان وقتی، زٕ ترٛےٚ رٮ۪تھ چھِ گُزران، پتہٕ چھِ اتھ سٲرسٕے رشتس ٹوٗٹ یِوان۔ اللہ تعالیٰ بچٲیِن سانٮ۪ن رشتن۔ پتہٕ چھِ لڑکی تہِ زہر کھٮ۪نہٕ خٲطرٕ گژھان مجبوٗر، لڑکہٕ تہِ پنُن پان ہینگ کرنہٕ خٲطرٕ گژھان۔ اسہِ نِش چھِ یِم دۄہلہِ روتلہِ یِم واقعات یِوان۔ اسہِ چھِ ہفتس منٛز 10 10، 20 20 فون یِوان، مولوی صٲب، لفظ کرٕ بہٕ تیز استعمال، تاون حض پیوٚو، بچٲیِن پروردگار۔ مےٚ دوٚپمکھ، کیازِ؟ دوٚپُکھ، روٗد نہٕ ہوش حواس، مٲلِس ماجہِ نٮ۪بر حض کوٚر نکاح، مگر از حض چھُم پچھتاوا، شوٗبہِ ہے نہٕ کینٛہہ۔ مےٚ حض چھِ زندگی اجیرن بنیمٕژ۔ وۄنۍ حض چھِم دکہٕ دِوان وٲرِوِ سٲری۔ مالیُن تہِ رووُم، وٲرِوِ تہِ چھُم نہٕ وزن پزان۔ ہش تہِ چھم اکھ پام دِوان، ہیہر باب چھُم بیاکھ پام دِوان، درُے چھُم بدل طریقہٕ یِوان پیش، زام چھم بدل طریقہٕ یِوان پیش۔ عزت چھُ مٲلِس ماجہِ ہٕنٛدِس دستارس کٔرِو رٲچھ۔ فرماوان، مےٚ کوٚر مٲلۍ، مٲلِس کیٛاہ ناو؟ عمر۔ مٲلِس کیٛاہ ناو؟ نیٚچوِس کیٛاہ ناو؟ عبداللہ رضی اللہ عنہما۔ فرماوان، کوٚرنم شریف گرس اندر نکاح۔ کُنیت ٲس أمِس خاتوٗنہِ اُمہِ محمد۔ کیٛاہ ٲسٕس کُنیت؟ اُمہِ محمد۔ فرماوان، گوٚبرا موبایل کر بند۔ فرماوان، فکان یتعاہد کنتہ۔ یُس ہیہر باب بنیو اُمہِ محمدس، تٔمِس کیٛاہ اوس ناو؟ عمر۔ یُس خاندار بنیو، تٔمِس کیٛاہ اوس ناو؟ عبداللہ۔ فرماوان، اُمہِ محمد، مےٚ اوس ہمیشہِ ہیہر باب کران خبر گیری۔ ہیہر بابس تہِ ہیٚچھناوان دیٖن، ژٕ کِتھ پٲٹھۍ یِکھ نۄشہِ سۭتۍ پیش۔ یہِ عمر ناوُک ہیہر باب اوس مےٚ پرٛٮ۪تھ دۄہ پرٛژھان، گوٚبرا ٹھیٖک چھکھٕ؟ گوٚبرا کھٮ۪وان چھکھٕ؟ گوٚبرا چٮ۪وان چھکھٕ؟ گوٚبرا آرام چھُے؟ گوٚبرا سُکھ چھُے؟ کُنہِ چیٖزٕچ ما کمی؟ یہِ اوس مےٚ پرٛٮ۪تھ دۄہ یِوان۔ اَمہِ پتہٕ فیسألها عن بعلها۔ یہِ ہیہر باب اوس مےٚ ہمیشہِ پرٛژھان، خاندار چھُے ٹھیٖک ژےٚ سۭتۍ پکان؟ ہیہر بابس ذمہٕ دٲری۔ پننہِ نۄشہِ آسہِ پرٛژھان، یہِ چھُے میون نیٚچوٗ ٹھیٖکھٕے واتان؟ یہِ چھُے ٹھیٖک پٲٹھی پکان؟ یُتھ نہٕ نۄشہِ تہٕ کورِ آسٮ۪کھ الگ الگ نظر کران، یُتھ نہٕ أمِس آسٮ۪کھ دکہٕ تہٕ دٲلۍ دِوان۔ یہِ عمر ناوُک ہیہر باب اوس مےٚ ہمیشہِ پرٛژھان، خاندار چھُے ٹھیٖکھٕے، روب ما چھُے کران، لایان ما چھُے، خرچہٕ چھُے دِوان، واتان چھُے، کھیاوان چھُے، چاوان چھُے۔ وۄنۍ ؤژھٕس نۄش۔ کٔمِس ؤژھ؟ پننِس ہیہر بابس۔ ہیہر بابس کیٛاہ ناو؟ عمر۔ فرمونس، نعم الرجل من رجل۔ چون نیٚچوٗ تہٕ میون خاندار چھُ بہتریٖن مُسلمانو منٛز اکھ مُسلمان۔ نعم الرجل من رجل۔ مُسلمانو منٛز اکھ بہتریٖن مُسلمان۔ مگر سۭتۍ بوز، لم یط لنا فراشا۔ اے میانہِ مالہِ، ییٚتہِ پٮ۪ٹھ خانٛدر کوٚرتھس، تتہِ پٮ۪ٹھ چھُنہٕ زانٛہہ آمُت میٲنِس بسترس قریب۔ تتہِ پٮ۪ٹھ چھُنہٕ زانٛہہ آمُت میٲنِس بسترس۔ یہِ چھُ کوٗر تہٕ مول پانہٕ ؤنۍ کران۔ ہیہر باب چھُ مول۔ کوٗر ہیٚکہِ مٲلِس راز، ہیہر باب تہِ تھاین یاد۔ کٔشیٖرِ منٛز چھِ انہِ گٔٹ زیادَے پہم۔ ییٚتہِ چھِ ونان، "زامتٕر شہلو مےٚ دِل"، زامتُر گژھِ کورِ سۭتۍ آسُن۔ مگر اگر نیٚچو پکہِ ٹھیٖک، نۄشہِ سۭتۍ تہِ چھُنہٕ ییٚتہِ کِس مُسلمانس زیادٕ برداشت گژھان۔ وٕچھِو ہیہر باب کُس گوٚو۔ یہِ چھِ ونان نۄش ہیہر بابس، نیٚچو چھُ چون مُسلمانو منٛز اکھ رُت مُسلمان، مگر خانٛدرٕ پتہٕ چھُنہٕ میٲنِس بسترس قریب آمُت۔ ولم يفتش لنا كنفا منذ أتياه۔ وُنیُک تام چھُنہٕ خانٛدرٕ پتہٕ میٲنِس پلوس زانٛہہ تہِ لوگمُت اتھٕ۔ کتھ چھےٚ فکرِ تران؟ یِم چھِ ادب دار کورِ آسان۔ نہ چھُ مےٚ قریب آمُت، نہ چھُ میٲنِس پلوس گوٚمُت چھُوَن وُنیُک تام۔ تیٚلہِ دۄہس روزان روزدار، راتس روزان شبِ بیدار۔ دۄہس روتس، راتس روزان شبِ بیدار۔ مٲلۍ اوٚن نیٚچو۔ دوٚپنس، خاندارنہِ تہِ چھُ حق، أچھن ہُنٛد تہِ چھُ حق، جسمُک تہِ چھُ حق۔ نماز تہِ گٔے پوٚزُے، روزٕ تہِ گٔے پوٚزُے، مگر خاندارِنۍ پزِ نہٕ مٔشراوٕنۍ۔ خاندارِنۍ پزِ نہٕ مٔشراوٕنۍ۔ کٔر مٲلۍ نصیحت پننِس نیٚچوِس، ییٚمِس آسہٕ واتان، یہِ آسہٕ نہٕ گِنٛدناوان، یہِ آسہٕ نہٕ اسناوان۔ یہِ چھُ دیٖن۔ نیٚچوِس گژھِ وَنُن، خاندارِنۍ اسناوُن، خاندارِنۍ۔ یُتھ نہٕ دَپٮ۪کھ نیٚچو مۄکلیو۔ ییٚلہِ ژٕ وٕچھن نیٚچو تہٕ نۄش پانہٕ ؤنۍ اسان، کٔشیٖرِ ہُنٛد مول چھُ دَپان مۄکلیو۔ بس حظ، ییٚتہِ پٮ۪ٹھ خانٛدر کوٚر، مۄکلیو قٕصہٕ۔ ییٚتہِ چھُ مول گژھان خۄش، ییٚلہِ گۄگل کھالہِ چون نیٚچو أمِس۔ کٔمِس حظ؟ چانہِ نۄشہِ۔ نہ، یِمن دِیِو اسنہٕ تہٕ گِنٛدنہٕ۔ یہِ چھُ دیٖن۔ امر ونان نیٚچوِس۔ نیٚچوِس کیٛاہ چھُ ناو؟ عبداللہ۔ گوٚبرا، أمِس خاندارنہِ ہُنٛد دِل آس خۄش کران۔ یہِ آسُن اسناوان، گِنٛدناوان، أمۍ سٕنٛدٮ۪ن جسمٲنی حقوٗقن ہُنٛد تہِ آس تھاوان خیال۔ مگر نیٚچو گوٚو نہٕ ٹس سے مس۔ مول درٛاو، فلما طال ذلك عليه ذكر للنبي صلى الله عليه وسلم۔ ییٚلہِ نہٕ نیٚچی مٲلۍ سُنٛد مون، دَپان، اَتھ گُزریو واریاہ وق، رٮ۪تھ گوٚوا منٛزٕ، 15 دۄہ گٔیا منٛزٕ، 20 دۄہ گٔیا منٛزٕ، بہٕ گوس مجبوٗر یہِ مُقدِم نِنَس در دربارِ محمد رسول اللہ۔ وۄنۍ کوٚر مٲلۍ مُقدِم کٔمِس؟ جے چھُ محمد رسول اللہ۔ جامع اہل حدیث شیر باغس منٛز جمعہ پرن وٲلۍ تہٕ میڈیا تھرو بوزن وٲلۍ تھاوٮ۪ن یاد۔ مُقدِم گوٚو یتھ پٮ۪ٹھ، یہِ نیٚچو حظ چھُ دۄہس روزان روزدار، راتس روزان، أمِس چھِ خاندارِنۍ تہِ مشرب۔ از تہِ چھُ مُقدِم انان مول نیٚچوِس، دپان، یہِ حظ چھُ چٮ۪وان شراب، یہِ حظ چھُ گِنٛدان۔ از تہِ چھُ ایڈمنسٹریشنس نِش یِوان مول، دپان چھُکھ، تھٲیہُن نہٕ میون نیٚچو بنٛد، کیازِ أمۍ کوٚرُس بہٕ سٲرسٕے کایناتس منٛز بدنام۔ تۄہہِ چھا کتھ فکرِ تران؟ تھوڑا کٔرۍزیو غور۔ مول آو، یہِ چھُ زیادٕ نماز پران۔ اللہ اکبر۔ یہِ چھُ زیادٕ روزدر روزان۔ أمِس چھِ گٔمٕژ خاندارِ مشرب۔ یہِ مُقدِم ووت در دربارِ محمد رسول اللہ۔ یُتھ مُقدِمہ چھُوا تۄہہِ کانٛہہ وُچھمُت کایناتس منٛز؟ یہِ چھُ گۄڈٕنیُک مُقدِم۔ ییٚلہِ مول چھُ ونان، یہِ چھُ عبادت کران زیادٕ، أمِس چھِ گٔمٕژ خاندارِ مشرب۔ فلما، ییٚلہِ یہِ مُقدِم ووت در خدمت محمد رسول اللہ، فقال القني به۔ مالیا، چانہِ وننہٕ سۭتۍ گژھِ نہٕ مسلہٕ حل کینٛہہ، نیٚچو کرناوُن مےٚ سۭتۍ مُلاقات۔ نیٚچو کرناوُن مےٚ سۭتۍ مُلاقات۔ آو مول نیٚچوِس ہٮ۪تھ۔ فلقيته بعد۔ امہِ پتہٕ کوٚر أمۍ نیٚچوۍ مُلاقات با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس نہ چھِ عدالت کایناتس منٛز کانٛہہ تہٕ نہ چھُ جج کانٛہہ۔ نہ وَنہٕ بہٕ یُتھ چھُ کانٛہہ مُلزِم، یُتھ چھُ کانٛہہ۔ اللہ اکبر۔ وۄنۍ چھُ جج پرٛژھان مُلزِمس، "کیف تصوم؟" ژےٚ مُتعلق چھِ شکایت، ژٕ چھُکھ روزان زیادٕ روزدار۔ وَن سا، روزدار کۭژاہ چھُکھ ژٕ تھاوان؟ روزٕ کۭژاہ چھُکھ تھاوان؟ روزدار کوٗتاہ چھُکھ روزان؟ قال کل یوم۔ بہٕ حض پرٛٮ۪تھ دۄہ روزان روزدار۔ ؤریَس 365 دۄہ، بہٕ روزان برابر 365 دۄہن۔ وکیف تختم؟ وَن، قرآن کۭتِس کالس چھُکھ کران ختم؟ یتھ ونان أسۍ ختمِ۔ ہُنہ ہا ژوٗرمِس پٮ۪ٹھ، یُتھ نہٕ امہِ تل دٔلیٖل کٔڑِو تُہۍ ژوٗرمِس۔ نہ، نہ۔ ختمِ قرآن کۭتِس کالس چھُکھ کران؟ فرماوان، قال کل لیلۃ، پرٛٮ۪تھ رٲژ منٛز اکھ قرآن مکمل۔ اللہ اکبر۔ دۄہس روزدار، راتس شبِ بیدار۔ أکِس رٲژ منٛز 30 پارٕ پران۔ ناو کیٛاہ چھُس؟ عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ۔ جوان تھاوٮ۪ن یاد، تِم تھاوٮ۪ن یاد یِمو پرُس ماہِ رمضانس منٛز کھولمُت قرآن، وۄنۍ کھولن نٔیِس ماہِ رمضانس منٛز۔ تِم گرٕ تھاوٮ۪ن یاد یِم پیٖرن دِوان 10,000، 10,000، 20,000، سکوٗنٕے حض رو، تٲویٖز دِتہٕ حض، ہتہٕ حض پریشٲنی حض گرن منٛز۔ تِم ماجہِ تھاوٮ۪ن یاد یِم دٔچھِنۍ تہٕ کھووٕرۍ پھیرن، برٛٮ۪سوار تہِ، جمعہ تہِ، بٹوار تہِ۔ تِم انن تٲویٖز سکوٗن خٲطرٕ، مگر تِمن گوٚمُت مشرب۔ سکوٗن چھُنہٕ تٲویٖزن منٛز، سکوٗن اوس گرن منٛز۔ پٔرِو دۄہے دۄہے قرآن۔ گرن منٛز کٔرِو پرٛٮ۪تھ دۄہ تلاوت۔ گرن منٛز بنن مول تہِ ذِکر کرن وول، موج تہِ ذِکر کرن واجِنۍ، کوٗر تہِ ذِکر کرن واجِنۍ۔ اگر یژھان چھُو دوا ٹھیلو نِش گوٚژھ نجات میلُن، دی نجات پروردگار، مگر کمہِ سۭتۍ؟ ییٚلہِ گرن منٛز یی قرآن پرنہٕ، ییٚلہِ گرن منٛز یی ذِکر کرنہٕ، ییٚلہِ گرن منٛز یی تلاوت کرنہٕ۔ وَن سا گوٚبرا، قرآن کۭتِس کالس چھُس ختم کران؟ کل لیلۃ۔ وۄنۍ چھُ جج دِوان نُسخہٕ۔ جج کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَلہٕ سا، ژےٚ کیٛاہ کوٚرُتھ وٕنیُک تام؟ وۄنۍ بوز ژٕ میٲنۍ ڈایریکشن تہٕ یِتھَے پٲٹھۍ پٔکۍ زِ۔ فرمونس، صم فی کل شہر ثلاثۃ۔ دۄہے دۄہے ٲسۍ نہٕ روزدر روزان، پرٛٮ۪تھ رٮ۪تس منٛز ٲسۍ ترٛےٚ دۄہ تھاوان روزٕ۔ تتھ چھِ ونان ایامِ بیٖض۔ کیٛاہ چھِس ونان؟ پرٛٮ۪تھ رٮ۪تُک 13، 14 تہٕ 15۔ یعنی اسلٲمی کیلنڈرُک 13، 14، 15۔ پرٛٮ۪تھ رٮ۪تہٕ ٲسۍ تھاوان ترٛےٚ دۄہ روزٕ۔ بیٚیہِ، واقرأ القرآن فی کل شہر۔ بیٚیہِ ٲسۍ زِ پرٛٮ۪تھ رٮ۪تس منٛز کران اکھ ختمِ قرآن۔ اکھ ٲسۍ کران پرٛٮ۪تھ رٮ۪تس منٛز اکھ ختمِ قرآن۔ بیٚیہِ ٲسۍ تھاوان پرٛٮ۪تھ رٮ۪تہٕ کٔژ روزٕ؟ ترٛےٚ روزٕ۔ وۄنۍ چھُ یورٕ وۄتھان سٲیِل۔ قلت اطیق اکثر من ذلک۔ نسخہٕ گوٚو کم پہم، مےٚ حض امہِ کھۄتہٕ زیادٕ طاقت یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ اگر مےٚ ہیوٗ آسہِ ہا، بہٕ دپہٕ ہا، اتھ تہِ ما گژھِ کینٛہہ کمی۔ اگر مےٚ ہیوٗ آسہِ ہا، بہٕ دپہٕ ہا، نہ توتہِ ہُرراوُس، ترٛٮ۪ن رٮ۪تن منٛز کرٕ بہٕ اکھ ختمہِ۔ تُہۍ وٕچھِو سٲیِل کیٛاہ چھُ۔ سٲیِل چھُ ونان، مےٚ چھُ امہِ کھۄتہٕ زیادٕ طاقت۔ یہِ حض گوٚو تھوڑا نسخہٕ دوٗر پہم، اتھ کٔرتو تھوڑا کمی پہم یا رسول اللہ صلی اللہ علیہ وسلم۔ افطر یومین وصم یوما۔ ہسا تیٚلہِ ٲسۍ زِ دۄن دۄہن روزان روزدار، اکہِ دۄہ ٲسۍ زِ روزان تیٚلہِ دۄہلہِ کھاوان، ییٚلہِ ژےٚ زیادٕ طاقت چھُے۔ بیٚیہِ کیٛاہ آسٮ۪کھ کران کٲم؟ بیٚیہِ ٲسۍ زِ 15 دۄہن منٛز پران قرآنِ پاک۔ سٲیِل ییٚلہِ بوزان، فرمان، قلت اطیق اکثر من ذلک، مےٚ حض امہِ کھۄتہٕ زیادٕ شوق، امہِ کھۄتہٕ زیادٕ طاقت یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، وۄنۍ دِمہو، یہِ چھُے فاینل، امہِ پتہٕ گژھِ نہٕ اتھ امینڈمنٹ، امہِ پتہٕ گژھِ نہٕ اتھ تبدیلی۔ فرموس، قال صم افضل الصوم صوم داود۔ وۄنۍ دِمے بہٕ سُہ نُسخہٕ روزن متعلق یُس ساروی کھۄتہٕ افضل چھُ، یتھ ونان چھِ صومِ داوود۔ کیٛاہ چھِس ونان؟ داوود علیہ السلام سٕنٛز روزدٲری۔ صیام یوم و افطار یوم۔ اکہِ دۄہ ٲسۍ روزان روزدار، بیٚیہِ دۄہ ٲسۍ روزان دُہٕلۍ کھاو۔ آلٹرنیٹِو۔ اکہِ دۄہ روزٕ، بیٚیہِ دۄہ افطار۔ اکہِ دۄہ روزٕ، بیٚیہِ دۄہ افطار۔ واقرأ فی کل سبع لیال مرة۔ قرآن مجید ٲسۍ زِ کم از کم توتہِ ستن دۄہن منٛز اکھ ختمِ قرآن کران۔ کٔژن دۄہن منٛز؟ ستن دۄہن منٛز ٲسۍ زِ اکھ ختمِ قرآن کران۔ روزُن گوٚوُے نُسخہٕ، اکہِ دۄہ افطار، بیٚیہِ دۄہ روزدار۔ جماعت کیٛاہ کٔر تیار محمد رسول اللہ؟ یتلو علیہم آیاتہ۔ ژےٚ حض چھِ یِمن نِش پرٕنۍ قرآنِ مجیدٕکۍ آیات، یِہُنٛد شوق چھُے بڑاوُن تلاوت خٲطرٕ۔ کۄس جماعت کٔر تیار محمد رسول اللہ صلی اللہ علیہ وسلم؟ یِم پرٛٮ۪تھ رٲژ منٛز ٲسۍ کران اکھ ختمِ قرآن۔ از کیٛاہ دٔلیٖل؟